نبی اکرم صلی اللہ علیہ وسلم فرمو، اللہ تعالیٰ ہن کوٚر آدم علیہ السلام پٲدٕ جمعہ دۄہ۔ توبہٕ ییٚلہِ قبوٗل گوٚو، سُہ تہِ اوس جمعہ۔ ییٚلہِ حضرت آدم تہٕ حوا جُدٲیی پتہٕ مِلے، سُہ تہِ اوس جمعہ۔ فرمو، قیامت تہِ یی جمعہ دۄہ۔ اَمِچ چرندٕ پرندٕ، تمام مخلوقات انسانو ورٲے کھوژن جمعہ کِس دۄہس۔ اگر 1000 گۄناہ دۄہس گژھِ، 1000 لٹہِ کٔرۍزِ توبہٕ۔ توبُک دروازٕ چھُ یَلہٕ یوٚتام آفتاب چھُ مشرقی روشن گژھان۔ نا اُمید گژھِ نہٕ، نا اُمیدی چھُ کفر۔ مختصر وقتہٕ خٲطرٕ چھِ أسۍ دُنیاہَس منٛز۔ کامیاب چھُ سُہ اِنسان دُنیاہَس منٛز روٗزِتھ، ییٚمِس نہٕ دُنیا سوار گوٚو کینٛہہ۔ ناکام چھُ سُہ اِنسان دُنیاہَس منٛز روٗزِتھ، ییٚمِس دُنیا سوار گوٚو۔ حضرت رسول اکرم صلی اللہ علیہ وسلم، تِمن اوس نہٕ دِلِ مُبارکس منٛز قطعاً دُنیہُک محبت ذرہ تہِ نہٕ۔ وجہ کیٛاہ اوس؟ نبی اکرم صلی اللہ علیہ وسلمس اوس قبرِ ہٕنٛدۍ حالات، جنت جہنم عیاں تہٕ بیاں۔ معراج چہِ رٲژ منٛز ٲسۍ جنت تہِ آمٕتۍ وٕچھِتھ، جہنم تہِ آمٕتۍ وٕچھِتھ، اور اللہ تعالیٰ اوس قبرِ ہٕنٛدۍ حالات تہِ ہاوان۔ أمۍ فرمووُکھ، أسۍ فرمووُکھ صحابہ، فرمووُکھ، بہٕ چھُس وٕچھان حضرت اسرافیل علیہ السلام۔ فرمووُکھ، تٔمۍ چھُ نوڈ روٚٹمُت ٲسس منٛز، کن لگٲیِتھ عرشِ مجیدس کُن۔ وۄنۍ چھُ پرٛاران۔ کتھ چھُ پرٛاران؟ رۄب دی آلوٕ یوت، دِ سا جھٹکہٕ، دِ سا پھونک اکھ، لگاو سا دھماکہٕ اکھ۔ فرمووُکھ، سُہ دی دھماکہٕ دٲرِتھ، وہ صور پھونکے گا۔ فرمووُکھ، بہٕ چھُس یہِ وٕچھان۔ اَمہِ لیے اوس نہٕ نبی اکرم صلی اللہ علیہ وسلمس دُنیہُک محبت۔ پتہ اوس، یہِ دُنیا چھُ مِٹن وول۔ اکھ دۄہ واتہِ، یہِ دُنیا گژھِ تباہ۔ اذا زلزلت الارض زلزالها واخرجت الارض اثقالها وقال الانسان ما لها۔ یتھ سٲرسٕے دُنیاہس گژھِ دھماکہٕ، سورُے دُنیا گژھِ تباہ۔ اذا السماء انفطرت، آسمان پھٹے گا۔ واذا الكواكب انتثرت، اذا الشمس كورت، آفتاب پھٹے گا۔ واذا النجوم انكدرت، تارک بکھر کے نیچے گر جائیں گے۔ واذا البحار فجرت، سمندرن لگہِ نار، ہوے ہوے وۄتھِ، پہاڑ گژھن ریزہ ریزہ، آسمان تہِ وسہِ پھٔٹِتھ، لُکن گژھِ دک دک۔ دٔچھِنۍ آسن ژلان کھووُر کُن، کھووُر آسن ژلان دٔچھُن کُن۔ یوم ترونها تذهل كل مرضعة عما أرضعت وتضع كل ذات حمل حملها وترى الناس سكارى وما هم بسكارى ولكن عذاب الله شديد۔ یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ چھا حض پتہ قیامتس منٛز کیٛاہ گژھِ؟ قیامتُک دۄہ کیٛاہ گژھِ؟ کینٛہہ ماجہِ آسن شُرٮ۪ن دۄد چاوناوان، یُتھُے دھماکہٕ گژھِ، موج کڑِ شُرِس تھن تل نٮ۪بر، پتہٕ لایس ہور، دَپٮ۪س، "ژٕ گژھ دفعہ، بہٕ بچاو پان۔" نتہٕ کوٗتاہ ٹوٹھ چھُ آسان شُر یُس دۄد چھُ چٮ۪وان آسان، یُتُے یوت نہٕ کینٛہہ۔ وتضع كل ذات حمل حملها۔ اڑٮ۪ن ماجن آسہِ حمل، تِم آسن پریگننٹ۔ تیُتھ گژھِ دھماکہٕ، اڑٮ۪ن زٮ۪ن 3 رٮ۪تھ برونٛٹھٕے شُرۍ، اڑٮ۪ن زٮ۪ن 2 رٮ۪تھ برونٛٹھٕے شُر، اڑٮ۪ن زٮ۪ن 1 رٮ۪تھ برونٛٹھٕے شُر۔ وترى الناس سكارى، زن آسہِ لُکو نشہٕ کوٚرمُت۔ أڑۍ آسن بٕتھِس لایان، أڑۍ آسن کلس لایان، أڑۍ آسن سیٖنن لایان، أڑۍ آسن دک دک اورٕ یورٕ کران، دٔچھِنۍ آسن کھووُر ژَران، کھووُرۍ آسن دٔچھُن ژَران، مشرقٕکۍ آسن مغربس لاران، مغربٕکۍ آسن مشرقس لاران، جنوبٕکۍ آسن شمالس لاران، شمالٕکۍ آسن جنوبس لاران۔ وما هم بسكارى، یا رسول اللہ صٲب، یہِ باسہِ یِمو چھُ نشہٕ زن کوٚرمُت، مگر یہِ آسہِ نہٕ نشہٕ۔ ولكن عذاب الله شديد، یہِ آسہِ رۄب سٕنٛدِ عذابٕچ اکھ جھلک۔ سٲرسٕے کائناتس گژھِ دھماکہٕ۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، صحابہ، تۄہہِ چھا پَے قیامت کر یی، کتھ حالس پٮ۪ٹھ یی؟ کتھ حظ حالس پٮ۪ٹھ؟ فرمووُکھ، اکھ گرٛاکھ آسہِ گوٚمُت کپُر اننہِ، حساب کرن، ریٹ کرن، امہِ پتہٕ دپٮ۪س کپر وول، بہٕ ژٹہٕ کپُر، ژٕ کر پونٛسہٕ۔ کپر وول تُلہِ کینچی، سُہ لاگہِ کپُر ژٹُن، ہُہ لاگہِ بٹوٕ منٛز پونٛسہٕ کڑٕنۍ۔ اذا زلزلت الارض زلزالها، دھماکہٕ گژھِ۔ کپر وول پیٚیہِ یُکُن، کپُر پیٚیہِ ہُکُن، کینچی پیٚیہِ الگ۔ گرٛاکھ پیٚیہِ یُکُن، بٹوٕ پیٚیہِ ہُکُن۔ فرموو صحابہ، اکھ شخص آسہِ آمُت اوٗنٹٕنۍ چاونٲوِتھ، سُہ آسہِ پکان دۄد ہٮ۪تھ گرٕ کُن، اصل پٲٹھۍ آسہِ پکان مستی سان۔ اذا زلزلت الارض زلزالها، دھماکہٕ گژھِ، دۄد پیٚیہِ ہُکُن، انسان پیٚیہِ یُکُن۔ امہِ دۄہ تہِ وۄتھن صُبحٲے، یہِ کُس دۄہ آسہِ؟ بعض رِوایتن منٛز چھُ جمعہ، بعض رِوایتن منٛز چھُ 10 محرم۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، اللہ تعالیٰ ہن کوٚر آدم علیہ السلام پٲدٕ جمعہ دۄہ۔ توبہٕ ییٚلہِ قبوٗل گوٚو، سُہ تہِ اوس جمعہ۔ ییٚلہِ حضرت آدم تہٕ حوا جُدٲیی پتہٕ مِلے، سُہ تہِ اوس جمعہ۔ فرمووُکھ، قیامت تہِ یی جمعہ دۄہ۔ اَمِکۍ چھِ چرندٕ پرندٕ، تمام مخلوقات انسانو ورٲے کھوژان جمعہ کِس دۄہس۔ سُہ تہِ آسہِ جمعہ۔ لُکھ آسن تمہِ دۄہ تہِ انتظارس، آفتاب کھسہِ۔ انتظار آسہِ مشرقس کُن آفتاب نیرِ، مگر اچانک گژھِ آفتاب نمودار مغرب کِنۍ۔ کپٲرۍ؟ اور یہِ آسہِ علامت، یہِ آسہِ علامت، یہِ چھُ لاسٹ دۄہ آفتابس نیرنُک۔ سُہ تہِ درٛاو الٹہٕ، یہی قیامت ہوگی۔ نبی صٲبو فرمو، آفتاب یوٚتانۍ مشرق کِنۍ نیرِ، توبُک دروازٕ چھُ یَلہٕ، توبُک دروازٕ چھُ۔ ییٚمہِ دۄہ آفتاب مغرب کِنۍ روشن گژھِ، بس، نہ یی تمہِ پتہٕ کٲنٛسہِ ہُنٛد ایمان ایکسپٹ کرنہٕ، نہ یی تمہِ پتہٕ کٲنٛسہِ ہُنٛد توبہٕ قبوٗل کرنہٕ۔ بعض جوانن چھُ دھوکہٕ لگان، ییٚلہِ تِمن گۄناہ گژھن، تِم چھِ پتہٕ دپان، "اسہِ کرِ رۄب معاف۔" بالکل، رۄب کرِ معاف۔ ژٕ بر گۄناہ، گۄناہ چھُنہٕ کرٕنۍ۔ مُسلمانس گژھِ نہ گۄناہ گژھٕنۍ۔ مگر بشر چھُ انسان، انسان چھُ درٛامُتُے نسیان منٛز، خطا گژھن۔ مگر نٲدِم گژھِ گژھُن۔ اگر 1000 گۄناہ دۄہس گژھی، 1000 لٹہِ کٔرۍزِ توبہٕ۔ توبُک دروازٕ چھُ یَلہٕ یوٚتانۍ آفتاب چھُ مشرقی روشن گژھان۔ نا امید گژھِ نہٕ، نا امیدی چھُ کفر۔ رۄب چھُ معاف کرن وول۔ بہرحال، امہِ پتہٕ گژھِ ہوے ہوے سٲرسٕے۔ نہ آسہِ موج کورِ ہٕنٛز، نہ آسہِ کوٗر ماجہِ ہٕنٛز، نہ آسہِ مول گوٚبرٕ سُنٛد، نہ آسہِ گوٚبُر مٲلۍ سُنٛد۔ بیٛاکھ دھماکہٕ اکھ یی۔ تمام انسان، جن، چرند، پرند، سب کے سب مر جائیں گے۔ کٕہٕنۍ روزِ نہٕ۔ پتہٕ گژھِ اللہ تعالیٰ مخاطب، بیٚیہِ چھا کانٛہہ زِندٕ؟ حضرت عزرائیل گژھِ کھڑا، دَپٮ۪س، یا اللہ، بس وۄنۍ چھُنہٕ کٕہٕنۍ، أسۍ چھِ اَسہِ ژور بٔڑۍ فرشتہٕ۔ کُس کُس؟ عزرائیل، میکائیل، اسرافیل، جبرائیل۔ اللہ تعالیٰ فرمایکھ، عزرائیل، یِمن ترٛٮ۪ن دپ تُہۍ تہِ مٔرِو۔ جبرائیل بھی مر جائے گا، اسرافیل پر بھی موت آئے گی، میکائیل پر بھی موت آئے گی۔ رۄب فرمایس، بیٚیہِ چھا کانٛہہ؟ یورٕ گژھِ کھڑا ملک الموت، جس نے تمام دنیا کو تہلکہ مچا کے رکھ دیا تھا۔ ملک الموت، ییٚمۍ نہٕ کُنہِ کانٛہہ ترٛوو، ییٚمۍ ژۄٹہٕ بوٗزُم تہٕ گٹہٕ کار اوس تُلمُت، منٛزٕ اوس أکسٕے گامس منٛز 15 نِوان یِکوَٹَے۔ گٲڑۍ گٔے ڈُلہٕ کُنہِ گامہٕ، دَپان، اَکی گامٕکۍ مٕتۍ 15، بوٗزۍ نا؟ تٔمۍ اوس قہرا مچومُت۔ شُپین ڈسٹرکٹس منٛز 10-15 صبحٲے ؤتۍمٕتۍ، پُلوامہِ ڈسٹرکٹس منٛز 10-15 صبحٲے ؤتۍمٕتۍ۔ سمجھ چھا یِوان؟ ہُپٲرۍ بارہمولہ کِنۍ آمُت ؤٹِتھ، یپٲرۍ ساوُتھ افریقہس منٛز، ہُپٲرۍ امریکہس منٛز، ہُپٲرۍ انڈونیشیاہس منٛز، ہُپٲرۍ پاکستانس منٛز، ہُپٲرۍ مکہس منٛز، ہُپٲرۍ مدینہ۔ ہے، سورُے دُنیا تھوٚمُت رۄبن تٔمِس بُتھِ کنہِ۔ ییٚمہِ سۭتۍ خۄش اوس تھپھ اوس دِوان، ییٚتہِ ٲسۍ انسان ژۄمُر مران۔ سمجھ چھا یِوان؟ ساس بٔدۍ مران۔ از دٔپِس رۄبا، بہٕ چھُس ملک الموت۔ کُس؟ رۄب فرمایس، ملک الموت اوسُکھ ژٕ انسانن خٲطرٕ، چون ناو اوس وحشت دہشت، مگر مےٚ رۄبس بُتھِ کنہِ تہِ چھُکھ ژٕ مخلوق۔ مےٚ نزدیٖک چھِ اکھ ریٚیہِ تہِ مخلوق، مےٚ نزدیٖک چھُکھ ژٕ ملک الموت تہِ مخلوق۔ مےٚ رۄبس ورٲے چھُ پوٗرٕ کائناتس موتُک مزٕ چکھُن۔ کل نفس ذائقة الموت۔ ملک، رۄبا، مےٚ کیٛاہ کرُن؟ دَپٮ۪س، تو بھی مر جا، ملک الموت تہِ مرِ۔ قرآن چھُ ونان أتھۍ، کل من علیہا فان، سب کا سب ختم۔ ویبقی وجہ ربک ذو الجلال والاکرام۔ اکھ ذات بچہِ۔ پتہٕ ییٚلہِ رۄب تکبر سان، ژےٚ تہٕ مےٚ چھُنہٕ تکبر کینٛہہ۔ رۄبس چھُ تکبر ژادر، پہچان، شان، آن، بان۔ اگر ژٕ تہٕ بہٕ تکبر کرو، أسۍ گژھو ذلیل۔ کیٛاہ گژھو؟ شیخ سعدی شیرازی کیٛاہ چھِ فرماوان رحمت اللہ علیہ؟ تکبر عزازیل را خوار کرد، بہ زندان لعنت گرفتار کرد۔ شیطانن کوٚر تکبر، لعنتہٕ کٮ۪ن زنجیرن منٛز گوٚو بند ہمیشہ کے لیے۔ انسانس چھُنہٕ تکبر کینٛہہ۔ انسان کتھ پٮ۪ٹھ کرِ تکبر؟ تکبر کرِ سُہ، ییٚمِس سورُے آسہِ پنُن۔ ژےٚ تہٕ مےٚ کیٛاہ چھُ پنُن؟ سٲنۍ حقیٖقت چھِ یِژٕے، ییٚمہِ ساتہٕ دُنیاہس آے، تَمہِ ساتہٕ آے ننٛگے، ییٚمہِ ساتہٕ نیرو، تَمہِ ساتہٕ تہِ گژھو ننٛگہٕ۔ سٲنۍ حقیٖقت چھِ یِژٕے، دُنیاہس منٛز یِوان یِوان تہِ دیُت لُکو سرٛان، دیُتکھا ہسپتالس منٛز۔ سٲنۍ حقیٖقت چھِ یِہے، نیران نیران تہِ دیُت لُکوٕے سرٛان۔ جو خود آتے وقت نہا نہیں سکتا، جاتے وقت خود کو نہا نہیں سکتا، وہ انسان تکبر کس چیز کا کرے؟ چشمہٕ چھا پننہِ؟ مالک کا دیا ہوا ہے۔ دل چھا پنُن؟ مالک کا دیا ہوا ہے۔ سورُے سون وجود مالک کا صدقہ ہے، مالک کی بھیک ہے۔ تکبر چھُ تٔمِس وحدہ لا شریکس، ییٚمِس سورُے چھُ پنُن۔ سپر پاور تھا، ہے، رہے گا، جس پر نیند نہیں، جس پر اونگ نہیں، جس پر موت نہیں، جو کھانے سے پاک، جو پینے سے پاک، جو سونے سے پاک، جو موت سے پاک، ہر عیب سے پاک ہے وہ ذات۔ هو الله الخالق، البارئ، المصور، غفار، قہار، وہاب، رزاق، فاتح، سب کچھ ہے۔ امہِ پتہٕ ییٚلہِ رۄب تکبر سان ترٛایہِ آسمانن کُن نظر، تتہِ چھُنہٕ کِہیٖنۍ، تِم چھِ ریزٕ گٔمٕتۍ۔ سمندرن کُن ترٛایہِ نظر، تتہِ چھُنہٕ کِہیٖنۍ۔ کُلۍ کٔٹۍ کِہیٖنۍ نہٕ۔ پتہٕ دپہِ رۄب، "او، بادشاہ کدھر ہے؟ دُنیہُک بادشاہ چھا کانٛہہ ییٚتٮ۪ن؟" تتہِ کُس وۄتھِ تھوٚد؟ پتہٕ دپٮ۪کھ رۄب، امیُک مطلب گوٚو کٕہٕنۍ چھُنہٕ۔ انا الملک القدوس السلام المؤمن المهيمن العزيز الجبار المتكبر۔ امیُک مطلب گوٚو، I am everything.